السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ راتکُے سبق کنٹِنیوٗ کرُن، یُس زن شیٚیِمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق چھُ تہٕ ییٚمیُک عنوان چھُ شال۔ تہٕ آز چھُ اَسہِ ییٚمیُک صفہٕ نمبر 99 پٮ۪ٹھ اقتباس پرُن۔ کٲنی شالہٕ کِس دوٚیمِس قٕسمس منٛز چھِ گۄڈٕ لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ ووننہٕ یِوان۔ ووننہٕ پتہٕ چھِ یِم ٹُکرٕ اکھ أکِس سۭتۍ سٮ۪ٹھاہ محنتہٕ سان واٹنہٕ یِوان۔ نقاش سٕنٛدِ ہدایتہٕ مُطٲبِق چھُ رفہٕ گوٚر یِمن ٹُکرن تَمہِ ہُنرِ سان واٹان زِ وُچھن وٲلِس چھُ کُنی پٔٹ آسنُک باس لگان۔ کٲنی شال تہِ چھُ پشمیٖنُک تہِ تہٕ رفلہِ ہُنٛد تہِ بناونہٕ یِوان۔ پشمیٖنُک کٲنی شال چھُ تھدِ مۄلہٕ چلان۔ کٲنی شال بناونہٕ خٲطرٕ ورتاونہٕ یِنہٕ وول خام مال تہِ چھُ لداخ علاقس منٛز کیل ژھاوجن نِش حٲصِل سپدان۔ کیل ژھاوٕج چھےٚ لداخ، تِبت تہٕ اَمہِ کٮ۪ن أنٛدۍ پٔکھۍ علاقن منٛز پھبان۔ یِمن ژھاوجن چھُ والن تل ژَمہِ سۭتۍ لٲرِتھ نرم ییر آسان، یَتھ کِلۍ پھمب تہِ وَنان چھِ تہٕ پشمیٖنہٕ تہِ۔ کِلۍ پھمب چھُ ژھاوجہِ گردنہِ تہٕ یٔڈ ہٕنٛدٮ۪ن والن تل آسان۔ کیل ژھاوٕج چھےٚ ؤرۍیَس منٛز صرف اَکہِ پھِرِ نٮ۪تنہٕ یِوان۔ نٮ۪تنہٕ وِزِ چھِ کِلۍ پھمبس سۭتۍ زیٖٹھۍ وال تہٕ زیٖٹھۍ وال تہِ رلہٕ گژھان، ییٚمہِ کِنۍ اَتھ ژٲر کرٕنۍ پٮ۪وان چھےٚ۔ یہِ چھےٚ سٮ۪ٹھاہ صبر آزما کٲم، یۄسہٕ یَسلہٕ پٲٹھۍ زنانہٕ کران چھےٚ۔ ژارنہٕ پتہٕ چھُ کِلۍ پھمب کنگنہِ کڑنہٕ یِوان، ییٚمہِ سۭتۍ اَتھ ماچھُر ژلان چھُ۔ ماچھُر ژلراونہٕ مۄکھٕ چھُ اَتھ توٚملہٕ اوٹ رلاونہٕ یِوان تہٕ اَدٕ چھُ کتنہٕ یِوان۔ یِم سٲری مرحلہٕ چھےٚ تٕے أنٛزراوان۔ کٔتمٕتِس پشمیٖنس چھےٚ لۄکچہِ لۄکچہِ اَچہِ بناونہٕ یِوان، یِمن پُیہِ وَنان چھِ۔ پُیہِ مٔلۍ ہٮ۪نہٕ وٲلِس چھِ پُیہِ وٲنۍ وَنان۔ کِلۍ پھمب یوٗتاہ زٲویُل کتنہٕ یِیہِ، تیوٗتاہ چھُ اَمیُک شال یا کپُر مۄلُل آسان۔ عام پشمیٖنہٕ یا کِلۍ پھمب چھُ سفید، نابٕدۍ یا توسہٕ رنٛگہٕ آسان۔ کرٛہنہِ رنٛگہٕ کِلۍ پھمب چھُ ؤسۍ پایہِ ماننہٕ یِوان۔ لداخ چھُ کِلۍ پھمب سِوۍ ژھاوجٮ۪ن وسان۔ یِمن چھِ زٕ قٕسم، أکِس زٲژ چھُ باڑو بوٚڈ تہٕ ہینٛگ زیٖٹھۍ، ییٚلہِ زن دوٚیمہِ زٲژ باڑو لۄکُٹ تہٕ ہینٛگ تہِ لۄکٕٹۍ آسان چھِ۔ باڑو بٔڑِس قٕسمس چھِ ژۄپوٗ تہٕ لۄکچہِ زٲژ ہٕنٛز ژھاوجہِ تھِلو وَنان۔ گوٚو، باڑو بٔڑِس چھِ وَنان ژۄپوٗ تہٕ لۄکچہِ چھِ وَنان تھِلو۔ کٔشیٖرِ منٛز یِم لوٗکھ کِلۍ پھمب کاربار کران ٲسۍ، تِمن ٲسۍ تِبت بکال وَنان۔ تِمن لوٗکن ٲسۍ مُقیٖم وَنان، یِم شالن ہُنٛد مۄل کھرٕ ٲسۍ کران۔ یُس کٲرۍ گر یین ییران تہٕ وونُن شیران چھُ، تس چھِ تار فروش وَنان۔ یِتھے پٲٹھۍ چھِ یینہِ مایہِ کرن وٲلِس پینٛگم گوٚر تہٕ مایس چھِ پینٛگم وَنان۔ شال پرٛٮ۪تھ مرحلہٕ نیرنہٕ پتہٕ چھُ یہِ چھلنہٕ مۄکھٕ شالہٕ دٔبِس نِش واتان، یُس اَتھ چھٔلِتھ بازر ترٛاوُن لایق بناوان چھُ۔ چھلنہٕ پتہٕ چھُ یہِ نرم تہٕ پِشُل بنان۔ شالُک وصف چھُ نرمی، وُشنیر تہٕ خوٗبصوٗرتی۔ وُشنیر چھُس پشمیٖنُک دیُت، نرمی چھَس کٔشیٖرِ ہٕنٛدِ آبٕچ تہٕ ہوہٕچ ڈٲلۍ تہٕ مٲرۍ منظر چھُس کٲشرٮ۪ن شالہٕ بافن ہٕنٛزن ہُنرمند اونٛگجن ہُنٛد وجوٗد۔ شال ووننٕکۍ تجرُبہٕ آیہِ نتہٕ جایہِ جایہِ کرنہٕ، مگر کٔشیٖرِ نٮ۪بر گوٚو نہٕ یہِ تجرُبہٕ تیوٗت کامیاب یُتھ کٲشرِ شالٕچ جاے رٔٹِتھ ہیٚکہِ ہا۔ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل تہٕ وَنہٕ بہٕ تۄہہِ اَمیُک تھوڑا معنی یُس اَسہِ اقتباس پوٚر۔ کٲنی شال کِس دوٚیمِس قٕسمَس منٛز چھِ گۄڈٕ لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ ووننہٕ یِوان۔ دَپان کٲنی شالُک دوٚیِم قٕسم یُس چھُ، تَتھ ہسا چھِ لۄکٕٹۍ لۄکٕٹۍ پَچہِ، لۄکچہِ لۄکچہِ پَچہِ گۄڈٕ ووننہٕ یِوان۔ پَتہٕ کیٛاہ چھِ یِمَے پَچہِ یِوان رَلاونہٕ۔ ووننہٕ پَتہٕ چھِ یِم ٹُکرٕ اَکھ أکِس سۭتۍ سٮ۪ٹھاہ محنتہٕ سان واٹنہٕ یِوان، یِم چھِ اَکھ أکِس سۭتۍ واٹنہٕ یِوان۔ نقاش سٕنٛدِ ہدایتہٕ مُطٲبِق چھُ رَفہٕ گوٚر یِمَن ٹُکرَن تَمہِ ہُنرِ سان واٹان زِ وٕچھَن وٲلِس چھُ کُنی پٔٹ آسنُک باس لگان۔ گویا کہِ یِتھ کٔنۍ چھِ یِم اَمہِ آیہِ رَلاونہٕ یِوان، واٹنہٕ یِوان کہِ زَن چھُ باسان دوٗرِ یُس وٕچھَن وول آسہِ، تَس چھُ باسان یہِ چھُ زَن اَکُے ووٚنمُت، پَچہِ پَچہِ نہٕ رَلومُت کینٛہہ۔ کٲنی شال تہِ چھُ پشمیٖنُک تہِ تہٕ رَفلہِ ہُنٛد تہِ بناونہٕ یِوان۔ گویا کہِ یہِ چھُ دۄنوَیَن چیٖزَن ہُنٛد بناونہٕ یِوان، یا پشمیٖنُک تہِ بناونہٕ یِوان تہٕ رَفلہِ ہُنٛد تہِ بناونہٕ یِوان کٲنی شال۔ پشمیٖنُک کٲنی شال چھُ تھدِ مۄل چلان، گویا کہِ اَتھ چھُ زیادٕ پَہَن قۭمَتھ آسان، یُس زَن پشمیٖنُک وَننہٕ یِوان۔ رَفلہِ ہُنٛد چھُ آسان اَمہِ نِش تھوڑا نرمٕے پَہَن۔ کٲنی شال بناونہٕ خٲطرٕ ورتاونہٕ یِنہٕ وول خام مال تہِ چھُ لداخ علاقس منٛز کیل ژھاوجن نِش حٲصِل سپدان۔ لداخس منٛز یِم ژھاوجہِ آسان چھِ اَمہِ قٕسمٕچ، تِمن چھِ وَنان کیل ژھاوجہِ۔ کیل ژھاوجن نِش ہسا چھُ اَمیُک یہِ خام مال حٲصِل یِوان کرنہٕ۔ خام مال کیٛاہ گوٚو؟ مطلب یُس زَن کتنہٕ ییر آسہِ، یِتھَے کٔنۍ یِوان تِمن ییر کتنہٕ، یہِ ییر، یہِ ہسا یہِ نٮ۪تنہٕ باقٕے چیٖز، یا یِتھَے کٔنۍ پشمیٖن تہِ وَسان تِمنٕے، سُہ تہِ یِوان نٮ۪تنہٕ۔ تہٕ یِتھ کٔنۍ اَتھ چھِ وَنان خام مال۔ کیل ژھاوٕج چھِ لداخ، تِبت تہٕ اَمہِ کٮ۪ن أنٛدۍ پٔکۍ علاقن منٛز پھبان۔ یِم زَن یِم کیل ژھاوجہِ چھِ، یِم چھِ لداخس منٛز تہٕ بیٚیہِ اَمہِ کٮ۪ن أنٛدۍ پٔکۍ تِبتس منٛز یا باقین علاقن منٛز، مطلب، پالنہٕ یِوان، گوٚو پھبان۔ یِمن ژھاوجن چھُ والن تل ژَمہِ سۭتۍ لٲرِتھ نرم ییر آسان۔ یِم کیل ژھاوجہِ چھِ آسان، یِمَن چھِ آسان ہُمَن، مطلب، عام یُس زَن ییر چھِ آسان، تَتھ ییرَس سۭتۍ ہسا چھُ ژَمہِ سۭتۍ آسان اَکھ ییرا اَکھ رَلٲوِتھ، یَتھ زَن وَنان چھِ، اَتھ چھِ وَنان کیٛاہ؟ کِلۍ پھمب، یَتھ کِلۍ پھمب تہِ وَنان چھِ۔ اَتھ چھِ وَنان کِلۍ پھمب تہِ تہٕ پشمیٖن تہِ۔ کِلۍ پھمب چھُ ژھاوجہِ گردَنہِ تہٕ یٔڈ ہٕنٛدٮ۪ن والن تل آسان۔ گویا کہِ یہِ چھُ آسان اَکھ گردَنہِ تہٕ بیٚیہِ چھُ آسان یٔڈ۔ کیل ژھاوٕج چھےٚ ؤرِیَس منٛز صرف اَکہِ پھِرِ نٮ۪تنہٕ یِوان۔ گویا کیل ژھاوجہِ یِم چھِ، یِم چھِ آسان ؤرِیَس منٛز یِوان اَکی پھِرِ نٮ۪تنہٕ۔ تہٕ عام ژھاوجہِ، عام تیٖر چھِ یِوان نَتہٕ دۄیہِ پھِرِ تہِ نٮ۪تنہٕ۔ نٮ۪تنہٕ وِزِ چھِ کِلۍ پھمبَس سۭتۍ زیٖٹھۍ وال تہِ رَلہٕ گژھان، ییٚمہِ کِنۍ اَتھ ژٲر کَرٕنۍ پٮ۪وان چھِ۔ گوٚو نٮ۪تان یِژ پٲرۍ چھِ، تِژ پٲرۍ چھِنہٕ یِم زٲیِل یِہوٚے یہِ، مطلب، یُس زَن ژَمہِ سۭتۍ چھِ آسان، یہِ پشمیٖن آسان چھُ یا کِلۍ پھمب آسان چھُ، اَتھ سۭتۍ یِہوٚے نہ سا چھُنہٕ یِوان نٮ۪تنہٕ کینٛہہ، بلکہِ اَتھ سۭتۍ چھِ زیٖٹھۍ وال تہِ، ہُم ییر تہِ رَلہٕ گژھان، پَتہٕ چھِ یِوان اَمہِ خٲطرٕ پٮ۪وان اَتھ ژٲر کَرٕنۍ۔ یہِ چھےٚ سٮ۪ٹھاہ صبر آزما کٲم، یۄسہٕ یَسلہٕ پٲٹھۍ زَنانہٕ کَران چھےٚ۔ گویا کہِ یہِ چھُ ژارُن پٮ۪وان، اَتھ چھِ عام پٲٹھۍ زَنانَے یہِ کٲم کَران۔ ژارنہٕ پَتہٕ چھُ کِلۍ پھمب کنٛگنہِ کَڑنہٕ یِوان، ییٚمہِ سۭتۍ اَتھ ماچھُر ژَلان چھُ۔ ماچھُر گوٚو، مطلب، یہِ چھُ آسان اَکھ أکِس سۭتۍ لٔرِتھ گوٚمُت۔ اَمہِ خٲطرٕ چھُ پٮ۪وان اَتھ کنٛگٕنۍ کَڑُن، کنٛگٕنۍ، مطلب، کنٛگٕنۍ والٕنۍ۔ یِتھ کٔنۍ کنٛگٕنۍ چھِ مَستَس والان کنٛگوٗ، یِتھَے کٔنۍ چھِ آسان کنٛگٕنۍ ہَچوٗ، تہٕ سُہ چھِ تٔتھۍ کنٛگہِ چھُ پٮ۪وان یہِ کَڑُن، تَمہِ سۭتۍ چھُ اَتھ یہِ ماچھُر ژَلان، گوٚو الگ الگ چھُ گژھان۔ ماچھُر ژَلراونہٕ مۄکھٕ چھُ اَتھ توٚملہٕ اوٹ رَلاونہٕ یِوان۔ گویا کہِ ماچھُر، بیٚیہِ ہَن ماچھُر روزٮ۪س، تَمہِ خٲطرٕ چھُ اَتھ توٚملہٕ اوٹ رَلاونہٕ یِوان۔ توٚملہٕ آٹہِ سۭتۍ چھُ اَتھ یہِ ماچھُر ژَلان تہٕ اَدٕ چھُ کَتنہٕ یِوان۔ اَمہِ پَتہٕ چھُ یہِ کَتنہٕ یِوان۔ یِم سٲری مرحلہٕ چھےٚ تٕے أنٛزراوان۔ گویا کہِ یُس زَن یہِ کٲم کَران چھِ، تَس چھِ وَنان تٕے۔ گوٚو یُس کَتان چھِ یا یُس یَسنان چھِ یا یُس یہِ ہسا یہِ اَتھ کنٛگنہِ کَڑان چھِ، تہٕ أمِس چھِ وَنان تٕے۔ کٔتمٕتِس پشمیٖنَس چھےٚ لۄکچہِ لۄکچہِ اَچہِ بناونہٕ یِوان۔ گویا کہِ یُس کوٚتمُت آسہِ، اَتھ چھِ یِوان لۄکچہِ لۄکچہِ اَچہِ بناونہٕ۔ أٹ آسہِ تۄہہِ وٕچھمُت، یٔڈ أٹ گوٚو، یِتھَے کٔنۍ چھِ یہِ تہِ آسان أٹ۔ مطلب، یہِ ہسا یہِ نَرٮ۪ن منٛز ووننہٕ یِوان یا یِتھَے کٔنۍ دۄن، یہِ ہسا یہِ کیچَن پٮ۪ٹھ ووننہٕ یِوان، بناونہٕ أٹ یِوان۔ تہٕ یِمن پُیہِ وَنان چھِ، یِمن اَچَن کیٛاہ چھِ وَنان؟ پُیہِ۔ پُیہِ مٔلۍ ہٮ۪نہٕ وٲلِس چھِ پُیہِ وٲنۍ وَنان۔ یِم چھِ یِوان کٕننہٕ تہِ عام پٲٹھۍ، پَتہٕ چھِ یِوان، مطلب، یُس ہٮ۪نہٕ وول آسہِ، تَس چھِ وَنان پُیہِ وٲنۍ۔ کِلۍ پھمب یوٗتاہ زٲویُل کَتنہٕ یِیہِ، تیوٗتاہ چھُ اَمیُک شال یا کَپُر مۄلُل آسان۔ گویا کہِ یُس یہِ کِلۍ پھمب چھُ آسان یا پشمیٖن چھُ آسان، یوٗتاہ یہِ زٲویُل کَتنہٕ یِیہِ، تیوٗتاہ چھُ یہِ مۄلُل آسان، قۭمتی آسان۔ عام پشمیٖن یا کِلۍ پھمب چھُ سفید، نابٕدۍ یا توسہٕ رنٛگ آسان۔ عام پشمیٖن یُس زَن چھُ، عام کِلۍ پھمب یُس زَن چھُ، یا سُہ چھُ آسان سفید، یا چھُ آسان نابٕدۍ، یا چھُ آسان توسہٕ رنٛگۍ۔ کرٛہنہِ رنٛگہٕ کِلۍ پھمب چھُ ؤسۍ پایہِ ماننہٕ یِوان۔ گویا کہِ کرٛہنِس رنٛگَس پٮ۪ٹھ یُس کِلۍ پھمب آسہِ، یہِ پشمیٖن آسہِ، سُہ ہسا چھُ کم قۭمتہٕ وول ماننہٕ یِوان، سُہ چھُ ؤسِتھ پایہِ، ؤسِتھ یِوان ماننہٕ، مطلب اَصٕل نہٕ، سُپیٖریَر نہٕ کینٛہہ۔ لداخ چھُ کِلۍ پھمب سِوۍ ژھاوجٮ۪ن وَسان۔ لداخ یُس زَن یہِ کِلۍ پھمب حٲصِل یِوان، تَتہِ چھُ پشمیٖن استعمال حٲصِل یِوان چھُ کرنہٕ، یہِ ہسا چھُ تَتہِ سِوۍ ژھاوجہِ۔ سِوۍ ژھاوجہِ گٔے یِم تَتہِ رَچھان چھِ، یِم ژھاوجہِ رَچھان چھِ، تِمَن تہِ چھُ یہِ پھمب نیران، یہِ کِلۍ پھمب یا یہِ پشمیٖن۔ یِمَن چھِ زٕ قٕسٕم۔ یِمَن ژھاوجٮ۪ن کٔژ قٕسٕم چھِ؟ زٕ قٕسٕم۔ أکِس زٲژ چھُ باڈو بوٚڑ تہٕ ہٮ۪نٛگ زیٖٹھۍ، ییٚلہِ زَن دوٚیمہِ زٲژ باڈو لۄکُٹ تہٕ ہٮ۪نٛگ تہِ لۄکٕٹۍ آسان چھِ۔ یِم چھِ زٕ قٕسٕم، اَکھ قٕسٕم گٔے تِم بَجہِ کَچہِ، تِمَن چھُ باڈو بوٚڑ آسان، تِم چھِ بَجہِ آسان، بیٚیہِ ہسا چھِ آسان تِمَن ہٮ۪نٛگ تہِ زیٖٹھۍ۔ بیٛاکھ قٕسٕم چھُ لۄکچہِ آسان، بیٖتَل قٕسمٕچ، تہٕ تِمَن چھِ آسان ہٮ۪نٛگ تہِ ژھُٹی۔ باڈو بٔڑِس قٕسمَس چھِ ژوٚپوٗ تہٕ لۄکچہِ زٲژ ہٕنٛزِ ژھاوجہِ تھِلو وَنان۔ تہٕ یُس زَن باڈو بٔڑۍ یِم کَچہِ چھِ، تِمَن چھِ وَنان ژوٚپوٗ، ژوٚپوٗ قٕسٕم۔ تہٕ یُس زَن لۄکچہِ چھِ، تِمَن چھِ تھِلو وَنان، تھِلو۔ کٔشیٖرِ منٛز یِم لوٗکھ کِلۍ پھمب کاربار کران ٲسۍ، تِمَن ٲسۍ تِبت بکال وَنان۔ گویا کہِ یِم اَتھ اکثر یِم پشمیٖنُک کٲم کار کران ٲسۍ کٔشیٖرِ منٛز، تِمَن ٲسۍ وَنان تِبت بکال۔ کیٛازِ تِبت بکال کیٛازِ ٲسۍ وَنان تِمَن؟ تِبتہٕ، مطلب، تِبتَس منٛز ہسا چھُ یہِ کاربار یِوان کرنہٕ، تَتہِ چھُ زیادٕ پَہَن یہِ حٲصِل یِوان کرنہٕ، تَوَے ہسا ٲسۍ وَنان تِمَن تِبت بکال۔ تِمَن لوٗکَن ٲسۍ مُقیٖم وَنان، یِم شالَن ہُنٛد مۄل کھرٕ ٲسۍ کران۔ تِمَن لوٗکَن ٲسۍ مُقیٖم وَنان، یِم زَن شالُک قۭمَتھ مُقرر ٲسۍ کران۔ یُس کٲرۍ گر یٔنۍ ییران تہٕ وونُن شیران چھُ، تَس چھِ تار فروش وَنان۔ یُس اَمہِ خٲطرٕ یہِ یٔنۍ ییران چھُ یا وونُن، یہِ ہسا یہِ بیٛاکھ ییر ییران چھُ تہٕ یا یِتھَے کٔنۍ یہِ ہسا یہِ وونُن شیران چھُ، تٔمِس ہسا چھِ وَنان تار فروش۔ یِتھَے پٲٹھۍ چھِ یٔنۍ مایہِ کَرَن وٲلِس پٮ۪نٛگَم گوٚر تہٕ مایَس چھِ پٮ۪نٛگَم وَنان۔ یُس زَن اَمہِ خٲطرٕ چھِ یہِ مایہِ استعمال چھِ یِوان کَرنہٕ، تَتھ چھِ وَنان پٮ۪نٛگَم، تہٕ یُس زَن اَتھ سۭتۍ کٲم کَرَن وول چھُ، تٔمِس چھِ وَنان پٮ۪نٛگَم گوٚر۔ پٮ۪نٛگَم گوٚر۔ گویا کہِ اَتھ مایَس چھِ وَنان پٮ۪نٛگَم، تہٕ أمِس یہِ ہسا یہِ کاربار یُس اَتھ مایَس رَلاوان چھُ یا مایہِ شیران چھُ، تٔمِس چھِ وَنان پٮ۪نٛگَم گوٚر۔ شال پرٛٮ۪تھ مرحلہٕ نیرنہٕ پتہٕ چھُ یہِ چھلنہٕ مۄکھٕ شالہٕ دٔبِس نِش واتان۔ اَمہِ پتہٕ حظ چھُ شال، ییٚلہِ سٲری مرحلہٕ طے گژھان اَتھ، اَمہِ پتہٕ چھُ شال تیار گژھان، اَمہِ پتہٕ چھُ یہِ یِوان دٔبِس ترٛاونہٕ۔ تٔمِس چھِ شالہٕ دوٚب وَنان۔ شال گوٚو شال چھلَن وول دوٚب۔ یُس اَتھ چھٔلِتھ بازر ترٛاوُن لایق بناوان چھُ۔ یہِ چھُ اَتھ چھلان، اَمہِ پتہٕ چھُ اَتھ یہِ پِشجار وغیرہ گژھان تہٕ اَمہِ پتہٕ چھُ یہِ گژھان کوٚت؟ بازر ترٛاوُن لایق۔ چھلنہٕ پتہٕ چھُ یہِ نرم تہٕ پِشُل بنان۔ چھلنہٕ پتہٕ چھُ یہِ گژھان کیٛاہ؟ نرم تہٕ بیٚیہِ پِشُل۔ شالُک وصف چھُ نرمی۔ شالُک وصف کیٛاہ چھُ؟ یوٗتاہ یہِ نرم آسہِ، تیوٗتاہ چھُ اَتھ قۭمَتھ ہُران۔ تہٕ یوٗتاہ اَتھ تَکجار آسہِ، تیوٗتاہ چھُنہٕ اَتھ قۭمَتھ آسان کینٛہہ۔ وُشنیر تہٕ خوٗبصوٗرتی، بیٚیہِ چھُ اَتھ کیٛاہ آسان؟ وُشنیر، بیٚیہِ چھُس آسان خۄشوُن، خوٗبصوٗرتی چھُس آسان۔ وُشنیر چھُس پشمیٖنُک دیُت۔ گویا کہِ پشمیٖنُک چھُ یہِ بناونہٕ آسان آمُت، اَمیُک چھُ اَتھ وُشنیر آسان۔ نرمی چھَس کٔشیٖرِ ہٕنٛدِ آبٕچ تہٕ ہوہٕچ۔ گویا کہِ نرم کَمہِ سۭتۍ چھُ یہِ؟ کٔشیٖرِ ہٕنٛدِ، مطلب، آبہٕ سۭتۍ بیٚیہِ ہوا سۭتۍ۔ تہٕ مٲرۍ منظر چھُس کٲشرٮ۪ن شال بافن ہٕنٛزن ہُنرمند اونٛگجن ہُنٛد وجوٗد۔ دَپان یہِ، یُس زَن اَمیُک یہِ ہسا یہِ مٲرۍ منظر چھُس، یُس مطلب صفٲیی چھَس، یہِ ہسا چھَس کٕمَن ہٕنٛز؟ یہِ ہسا یہِ ہُنرمند یِمَن شال بافن ہُنٛد تہٕ اونٛگجن ہُنٛد وجوٗد۔ اوٚنٛگجن ہُنٛد جوٗد۔ تہٕ شال ووننٕکۍ تجرُبہٕ آیہِ نتہٕ جایہِ جایہِ کرنہٕ۔ دَپان شال ہسا ووٗنِکھ نتہٕ جایہِ جایہِ، پرٛٮ۪تھ جایہِ مطلب، مگر کٔشیٖرِ نٮ۪بر گوٚو نہٕ یہِ تجرُبہٕ تیوٗت کامیاب یُتھ کٲشرِ شالٕچ جاے رٔٹِتھ ہیٚکہِ ہا۔ دَپان مگر کٔشیٖرِ نٮ۪بر نسا بَنیو نہٕ تیُتھ شالا کُنہِ، یُس زَن بوزنہٕ یی، یہِ ہسا چھُ کٔشیٖرِ ہُنٛد شال، مطلب کٔشیٖرِ ہٕنٛدِس شالَس ہیٚکہِ ہے سُہ نمبر کھٮ۪تھ، تہِ نسا ہیوٚک نہٕ مُمکِن گٔژھِتھ کینٛہہ۔ لہذا یِتھ کٔنۍ گوٚو یہِ سبق مُکمل، تہٕ وۄنۍ آسَن اَمِکۍ مشقی سوالات، تِم کَرو اِنشاء اللہ پگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔